گوٚبرو، کلاس 7، سبجیکٹ کشمیری، ڈیٹ 22/7/2020، ٹاپک مضموٗن حضرت شاہ ہمدان رحمۃ اللہ علیہ، 7تھ کلاس خٲطرٕ۔ مگر تُہۍ کٔرِو کٲم، صاف صاف لیکھزیو نوٹ بُکس پٮ۪ٹھ۔ وۄنۍ کُنہِ تہِ جایہِ کانٛہہ غلط گژھِ، بیٚیہِ گژھِ پتہٕ کرُن یاد۔ کٔرِو بسم اللہ۔ حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبس اوس اصل ناو حضرت سید علی۔ تِم زاے ایران کِس شہر ہمدانس منٛز 1314 عیسویس منٛز۔ وارٕ تھٲیزیو خیال، تٔمۍ سٕنٛدِس باب صٲبس اوس ناو حضرت سید شہاب الدین رحمۃ اللہ علیہ تہٕ وٲلدس اوسُکھ ناو حضرت فاطمہ رحمۃ اللہ علیہ۔ سمجھ چھوا یِوان؟ حضرت شاہ ہمدان رحمۃ اللہ علیہ کوٚر لۄکچہِ وٲنٛسہِ منٛزے قرآن مجید، لۄکچہِ وٲنٛسہِ منٛزے حفظ قرآن مجید، یعنی حٲفظ کوٚرُن لۄکچہِ وٲنٛسہِ منٛز۔ حضرت سید علاؤالدین سمنانی، یِم شاہ ہمدان رحمۃ اللہ علیہ سٕنٛدۍ مامہٕ جانہٕ ٲسۍ، نِش کٔرٕکھ روحٲنی تربیت حٲصِل۔ ذہن چھُوا مےٚ کُن؟ شاباش، پوٗرٕ خیال تھٲیزیو۔ تِمو کوٚر واریاہن مُلکن ہُنٛد سفر، یعنی واریاہن مُلکن ہُنٛد سفر، یتھ دوران تِمن 1400 بزرگن تہٕ عٲلمن سۭتۍ مُلاقات کٔرِتھ روحٲنی کمال گوٚو حٲصِل۔ تِم ٲسۍ سٮ۪ٹھاہ نیک، اللہ تعالیٰ کٔرِن رُت تہٕ بس کٔرِن اَسہِ تہِ، تۄہہِ تہِ۔ حضرت شاہ ہمدانن کوٚر ترٛیٚیہِ لٹہِ کٔشیٖرِ ہُنٛد دورٕ، یعنی ترٛیٚیہِ لٹہِ اوٚنُکھ کٔشیٖرِ تشریٖف۔ وارٕ تھٲیِو خیال، حضرت شاہ ہمدان ٲسۍ نیک سیٖرت تہٕ پایہِ بٔڑۍ عٲلِم۔ تہٕ اللہ تعالیٰ کٔرِو کامیاب، صاف صاف لیکھِو، خدا کٔرِو انشاءاللہ رُت۔